breakfast? Truva, isn't it? It's Truva. Truva. غلام حسن شیر السلام علیکم چھ آمت اِس بیمن طرف احساس ویلفیئر ٹرسٹ اچھی شکر گزار کہ ہمو کر اس واریہ معاونت ہم چیزن ہز ضرورت اس ونکس تم وات اس واریہ شکر گزار کہ ہمو ان بستر ہمو ان کملہ ہمو دت اس کھین چین مطلب تیل سودا وودا تر مز صابن چٹ تان تر مز کہ ثنہ دکھ کانگر دکھ تو بیٚیہِ کیٛاہ سا اوس بِستر اوس جِناب یہِ اَسہِ ضروٗریات زِندگی اوس وٕنکیٚس تہِ ووت اَسہِ وٕنکیٚنَس یِہِنٛدِ طرفہٕ أسۍ چھِ واریاہ واریاہ شُکُر گُزار یِہِنٛدۍ کہِ یِمے یوت اَسہِ وٕچھ وٕنیُک تامَتھ کہِ یِمو اَسہِ اَصٕل پٲٹھۍ دیُت بٲنٛٹِتھ ییٚتٮ۪ن پیٚیہِ برابر تِمن گرن یِمن گرن یہِ ڈیمیج اوس اللہ تعالیٰ کٔرِن یِمن زیادٕ زیادٕ یٲری کہِ یِمو کوٚر اَسہِ واریاہ معاونت ییٚتٮ۪ن أسۍ چھِ واریاہ خۄش اَسہِ گوٚو وٕنکیٚس واریاہ دِل شاد گُزار واریاہ گوٚو اَسہِ دِل شاد یِہِنٛدِ سۭتۍ کہِ اَسہِ باسیٚو نہ وٕنہِ تہِ چھِ دُنیاہَس منٛز مُسلمان موٗجوٗد اَسہِ کیٛازِ یِمن ہِنٛدۍ دۄیہِ کٔر چھُ چلان وٕنکیٚنَس دُنیا کہِ نَتہٕ آسہِ ہا یَتھ دُنیاہَس پیٚنۍ پھاٹھ گوٚمُت اگرے سٲری آسان پانَس پانَس کُن سونٛچان مگر یِم چھِ واریاہ اَصٕل اَسہِ گوٚو دِل شاد اَسہِ زون نہٕ وٕنکیٚس پَنُن پان پَرچھُن کِہیٖنۍ اَسہِ زون وٕنکیٚس واریاہ نہ اَسہِ چھِ وٕنکیٚنَس بٲے زِندٕ اَسہِ سون دِل گوٚو وٕنکیٚنَس تازٕ یَتھ کیٛاہ چھِ وَنان یَتھ علاقَس پیٖر چھتابل پتلی پورہ چھُ یَتھ پرون ناو کہِ مگر چھِ أسۍ ویٖرَس اَپوزِٹ وٕنکیٚنَس گُزربل چھَزبل تہِ چھِ ہیٚکان ؤنِتھ چلو آ